بسم الله الرحمن الرحيم. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. إنا لله وإنا إليه راجعون. رضا بقضائه وتسليما بأمره. کہ اختصاراً تُہنٛدِس خدمتس منٛز أسۍ کرو اظہار تعزیت پیش یِم لواحقین چھِ، کیازِ کہِ ساروی کھۄتہٕ اہم چھُ یہِ کہِ گرس منٛز چھِ موج حظ آسان۔ سٲنِس عزیزس، سٲنِس یِم دوست چھِ، تِمن چھِ موج رٲومٕژ، تہٕ اتھ بارس منٛز کرو أسۍ یِمن اظہار تعزیت پیش۔ تہٕ بہٕ ہٮ۪مہٕ گۄڈٕنٮ۪تھ اجازت حظ حجت الاسلام والمسلمین مولانا سید عابد حسین رضوی صٲبس، بیٚیہِ ذاکر اہل بیت جناب زوار تصدق حسین صٲب، بیٚیہِ یِم امام جماعت چھِ یِم محلٕکۍ، تہٕ بیٚیہِ یِم لواحقین چھِ، تہٕ بیٚیہِ ذی وقار تُہۍ مؤمنین چھِ، یِم تشریف آور چھِ، تہٕ أسۍ کرو تعزیت نام پیش یِہنٛدٮ۪ن فرزندن، تہٕ اتھ خٲطرٕ دِمہٕ بہٕ جناب دعوت حظ یِہُنٛد فرزند، یُس مرحوٗم فرزند چھِ جناب شوکت حسین صٲب، تِم انن تشریف، تہٕ أسۍ کرو تعزیت نامہ پیش بذریعہ انجمن مشن حضرت زینب سلام اللہ علیہا۔ اتھ خٲطرٕ دِمہٕ بہٕ دعوت تَمِکۍ پریزیڈنٹ جناب زوار آغا سید عنایت صٲبس، یِم انن تشریف، تہٕ بیٚیہِ تعظیم نام حضرت زینب سلام اللہ علیہا۔ اتھ خٲطرٕ دِمہٕ بہٕ دعوت جناب آغا صٲبس، تہٕ یِم انن تعظیم بنام جناب زینب کبریٰ، تہٕ زوار صٲب تہِ انن، ذاکر صٲب انن تشریف ییٚتٮ۪ن۔ تہٕ بیٚیہِ یِم امام جماعت چھِ ییٚتہِ، تہٕ تِم تہِ انن تشریف، تاکہ تعزیت نام پیش۔ بمنشائے پروردگار عالم و ببرکات و نظر محمد و آل محمد و باحسان امام زمان عجل اللہ تعالی فرجہ تعزیت نام کرو أسۍ پیش۔ اللہ تعالیٰ کٔرِن مرحوٗمس غریق برحمت۔ اللہ تعالیٰ کٔرِن مرحوٗمس غریق برحمت۔ اگر دُنیاہس منٛز کانٛہہ سہو و خطا آسہِ گوٚمُت، تتھ کٔرنس درگُزر، جنت کٔرنس نصیب۔ بر محمد و آل محمد صلوات۔